غنی کاکَس سۭتۍ۔ خۄجہِ صٲب، وَلہٕ سا، دِ سا مےٚ تُہۍ حِساب، کَتہِ کیٛاہ کوٚروٕ تۄہہِ؟ بہٕ کیٛاہ چھُس کران؟ مےٚ چونُے بوٗز وۄنۍ، یہِ حِسابہٕ دِمَے بہٕ، حِسابہٕ دِمَے ژےٚ بہٕ۔ حِساب، تہِ چھُ پوٚز، تہِ چھُ پوٚز۔ 50 لَچھ رۄپیہِ نی چَنٛدٕ ژورَن۔ ایسٹونیا باغ ہیوٚتُم چانہِ خٲطرٕ۔ بیٚیہِ چھُم باقٕے پونٛسہٕ لُکَن اَتھِ، آسامٮ۪ن نِش۔ تہٕ یہِ باغ ہیوٚتُم صرف چانہِ خٲطرٕ، یہِ ایسٹونیا۔ ایسٹونیا چھُ مےٚ پَسنٛد باغ۔ کیٛازِ؟ باقی حِساب کٔمِس نِش کیٛاہ چھُ، تَتھ تھٲے مےٚ برابر، کٔمِس نِش کیُتھ چھُ وَنان لُکَن اَتھِ چھِ۔ تَتھ چھُنہ دیُن سیوٚد کٔڑِتھ کٔمِس نِش کیٛاہ چھُ۔ بہٕ ترٛاوَے نا ژےٚ وَٹسَپَس حِساب باضٲبطہٕ پٲٹھۍ، یہِ چھُنہ مےٚ رٔسیٖد ژٔٹۍ ژٔٹۍ۔ وۄنۍ جورَکھ بہٕ یِم، مےٚ چھُنہ رٔسیٖد سارنٕے دیُتمُت، یہِ ہسا ییٖتۍ پونٛسہٕ ہسا نِیِو تُہۍ، مےٚ چھُ لیٖکھِتھ سُہ کھَجہِ پٮ۪ٹھ۔ چَکہٕ کۭژاہ چھِ مےٚ دِژمٕژ، تہٕ البتہٕ 50، 27 لَچھ رۄپیہِ نی اوترٕ چَنٛدٕ ژورَن تِم۔ یہِ چَنٛدٕ ژور روٚٹ نا وٕنہِ تہِ پُلیٖسَن کِہیٖنۍ؟ نہ، نہ، پُلیٖسَس چھِ آسان کٲم تہِ واریاہ تہٕ بیٚیہِ چھُ پٮ۪وان سونٛچُن، پُلیٖس ترٛایَس نہٕ، پُلیٖس چھا ترٛاوان چَنٛدٕ ژور، چَنٛدٕ ژور تٔمِس رَٹن تِم ضروٗری۔ غنی کاک، تَلہٕ حظ یوٗرۍ یِیِو تُہۍ۔ ؤنِو حظ خۄش بھائی۔ تَلہٕ سا مےٚ ییٚمِس صاحبَس نِش تہِ سۭتۍ۔ بہٕ تہِ حظ، بہٕ حظ یِمو سۭتۍ۔ سۭتۍ صاحب۔ یَتھ کیٛاہ چھُ یَتھ چھاتَس کَرُن؟ اورٕ حظ چھُ گرم زیادٕ، مےٚ دوٚپ تُہۍ آیِوٕ نیٚبرٕ پٮ۪ٹھ یَوَے۔ اچھا، اچھا، پَکھ، پَکھ۔ تَلہٕ سا پَکھ، یِمو کیٛازِ چھِنہٕ وٕنیُک تام یہِ کارروٲیی کٔرمٕژ؟ یِمو کیٛازِ چھِنہٕ وٕنیُک تام یہِ چَنٛدٕ ژوٗر روٚٹمُت؟ خۄش بھائی، کیٛاہ حظ، أسۍ حظ وٲتۍ، یِہوٚے حظ گوٚو خۄش بھائی پُلیٖسُک دفتر۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ ؤنۍتو حظ مےٚ، یہِ 27 لَچھَن ہُنٛد بیگ چھُ أمِس خۄجہِ صٲبَس نیوٗمُت چَنٛدٕ ژوٗرو، تۄہہِ روٚٹوٕ نہ سُہ وٕنیُک تام کِہیٖنۍ؟ أسۍ حظ چھِ تَتھ بِہِو حظ پَتھر۔ أسۍ حظ چھِ تَتھ کوٗشِش کٔرِتھ حظ، اَسہِ چھُ ٹیٖم تَتھ پَتہٕ تھوٚومُت۔ یہِ حظ چھُ خۄجہِ بھائی۔ مےٚ چھُ ٹیٖم اَتھ پَتہٕ تھوٚومُت۔ أمِس ہے یوٗت ٹایم گوٚو، أمِس چھِ 27 لَچھ رۄپیہِ، not a joke. تُہۍ مہٕ بامبرِو کینٛہہ، أسۍ چھِنہٕ توٚتَتھ تام نفر اَنان رٔٹِتھ کینٛہہ، وَتہِ پٮ۪ٹھ دِمو کٲنٛسہِ تھَپھ۔ أسۍ چھِ واتان گۄڈٕ جَڑَس تام۔ أمِس چھِ ژھَٹہٕ ژھَٹھ أمِس ژوٗرَس، أمِس چھِ زبردست ژھَٹہٕ ژھَٹھ۔ پُلیٖس چھُنہٕ ترٛاوان ژوٗرَن، کۭتیٛاہ دۄہ لَگن، پُلیٖس چھُنہٕ ترٛاوَن وول کینٛہہ۔ وۄنۍ کٔرۍتو وۄنۍ جلدی کہِ یہِ پریشٲنی مۄکلٲوۍتو، یہِ ژوٗر أنۍتون رٔٹِتھ۔ مےٚ چھِ پٮ۪ٹھ صُبحَس فٕلایٹ، مےٚ چھُ صُبحَس واپَس تَرُن اِنٛگلینڈ۔ تُہۍ مہٕ بامبرِو کینٛہہ۔ چلو، مےٚ چھِ تۄہہِ پٮ۪ٹھ یِہوٚے اُمید تہٕ۔ پونٛسہٕ پٮ۪نو تۄہہِ ضوٚرَتھ، تِم سوزٕ بہٕ سٲری۔ تہٕ تُہۍ کٔرِو الیکشن خٲطرٕ تیٲری، کیٛاہ چھُ کَرُن، کِتھ کٔنۍ چھِ لُکَن ہٕنٛز خدمت کَرٕنۍ، لُکَن ہٕنٛز کٲم کِتھ کٔنۍ چھِ کَرٕنۍ۔ نہ، بہٕ کَرٕ سُہ اَصٕل پٲٹھۍ، اَپُز گژھٮ۪م نہٕ گژھُن بَس۔ مگر یُتُے چھُنہٕ مےٚ دِل وَنان چون آز یہِ اور نیرُن، بیٚیہِ رٮ۪تَس کھنٛڈَس تام۔ نہ، واتُن چھُم ضروٗری واپَس، مےٚ چھُ چھُٹی مۄکلے نہ، وۄنۍ چھُ چھُٹی۔ چانہِ خٲطرٕ وٕچھُکھ، چانہِ خٲطرٕ چھُ مےٚ ہیوٚتمُت ایسٹونیا باغ۔ مےٚ وٕچھ اَصٕل اَصٕل، واریاہ اَصٕل باغ چھِ، مگر ایٖماندٲری سان۔ یہِ ژےٚ چھے پَتہ، مےٚ چھِ خرا یہِ سوٗد کُس ووٗد کُس۔ اِنسان اگر رۄپیہِ 10 زینہِ کَمٕے، مگر ایٖماندٲری سان، حلال چہِ۔ بیٚہہ وۄنۍ خۄدایَس حوالہٕ، بہٕ نیرو وۄنۍ۔ تۄہہِ چھُو نا مےٚ سۭتۍ نیرُن نٮ۪بر تام؟ بہٕ تہِ ناے دوٗرٮ۪ر چون زرے بال مرٲیو۔ تُہۍ چھِو سَخ مسخر، پٔکِو وۄنۍ، ژیر گوٚو، نیرو۔ اچھا، نیرو، نیرو۔